اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم ٹاٹھے بچو السلام علیکم ورحمۃ اللہ وبرکاتہ آج پرو اس کٲشر کتاب ہنز ٲخری لیسن ٲخری سبق اتھ گژھِ تُہُنٛد سیلبس مکمل انشاء اللہ تعالیٰ مہاراجا گلاب سنگھ أزیُک سبق ریاست گئی مثال جموں کشمیر چھ ریاست چندی گڑھ چھ ریاست دلی چھ ریاست پنجاب چھ ریاست اتھے پٲٹھۍ یِمن چھِ ریاست ونان راز ٲسۍ ونان کٲشِر پٲٹھۍ بادشاہس راز اتھے پٲٹھۍ سیژل گوٚو سیوٚد سادٕ سالار کانٛہہ ٲسۍ ونان سپاہ سالار گوٚو یُس فوجُک زیُٹھ آسہِ ویٖرُت گٔے بہادری قبضہٕ چھُ تۄہہِ پتہ کُنہِ چیٖزس پٮ۪ٹھ قبضہٕ کرُن برطانوی سرکار گٔے یُس انگریز سرکار ٲس ہندوستانس پٮ۪ٹھ قبضہٕ کٔرِتھ بٲنی کار گوٚو کُنہِ چیٖزُک شروعات کرن وول سیاح گٔے تِم لُکھ یِم نیبرِمو جایو پٮ۪ٹھ نیبرِمو مُلکو پٮ۪ٹھ یِوان چھِ یور سٲل کرنہِ تِم گٔے سیاح وۄنۍ پکو أسۍ لیسنس کُن سبقس کُن جیٚمِس منٛز چھِ واریاہ تِتھۍ شخص ؤتھمٕتۍ یِمو سٲنِس ریاستس پٮ۪ٹھ سرٛوٚن اثر چھُ تروومُت یعنی کہِ یُس جوٚم صوبہٕ چھُ جیٚمِس منٛز چھِ تِتھۍ شخص تِتھۍ لُکھ خۄدایَن پٲدٕ کٔرمٕتۍ یِمو سٲنِس ریاستس پٮ۪ٹھ سخ اثر چھُکھ تروومُت مہاراجا گلاب سنگھ چھُ یِتھوے شخصو منٛز اکھ گلاب سنگھ زاو نہٕ کُنہِ مہاراج سٕنٛدِس گرس منٛز بلکہِ سُہ اوس أکِس زٔمیٖندار سُنٛد نیٚچوٗ تس اوس ناو میاں کشور سنگھ یُس یہِ گلاب سنگھ اوس أمِس اوس مٲلِس ناو کشور سنگھ تہٕ سُہ اوس زٔمیٖندار یُس سامبا پٮ۪ٹھ 8 میٖل دوٗر اندرواہگ ناو کِس گامس منٛز روزان اوس کتہِ اوس روزان أکِس گامس منٛز سامبا پٮ۪ٹھ دوٗر 8 میٖل تتھ اوس ناو اندرواہ أتھۍ گامس منٛز زاو گلاب سنگھ 1797 عیسویس منٛز لۄکچارس منٛز اوس گلاب سنگھ سٮ۪ٹھاہ سیژل شُر سیوٚد سادٕ شُر اوس پرنُک لیکھنُک تہِ اوسُس نہٕ کانٛہہ شوق تہٕ دۄہے گژھٮ۪س گُرۍ سوٲریا آسٕنۍ تس ٲس مٲلۍ سٕنٛدِ کھۄتہٕ پننِس بٕڈببس سۭتۍ زیادٕ لایہِ بٕڈببس اوسُس ناو زوراوار سنگھ یُس گلاب سنگھ اوس أمۍ سٕنٛدِس مٲلۍ سُنٛد مول گوٚو بٕڈبب تٔمِس اوس ناو زوراوار سنگھ تہٕ مٲلِس کیٛاہ اوسُس ناو کشور سنگھ یُس زن پانہٕ سکھ ترٛکُر فوجی اوس یہِ اوسمُت چھُ فوجس منٛز یعنی کہِ یہِ اوس رِٹایر فوجی تٔمۍ ہیٚچھنو گلاب سنگھ واریاہ کرتب کیٛاہ ہیٚچھنووُن یعنی کہِ فوجس منٛز کِتھ پٲٹھۍ چھُ پکُن کِتھ پٲٹھۍ چھُ لڑُن کِتھ پٲٹھۍ کیٛاہ چھُ کرُن گلاب سنگھنِس لۄکچارس منٛز اوس جوٚم اکھ خۄد مۄختار ریاست یعنی کہِ ٲس الگ ریاست اکھ مگر پنجابُک سِکھ راز رنجیت سنگھ اوس اتھ پننہِ ریاستُک حصہٕ بناوُن یژھان پنجابس منٛز اوس پنُن بادشاہ تٔمِس اوس ناو رنجیت سنگھ سُہ اوس دپان یہِ جوٚم رلاوہن بہٕ پنجابس سۭتۍ تٔمۍ کوٚر جیٚمِس پٮ۪ٹھ حملہٕ کوٚرکھسہٕ تہٕ گمٹِس نِش لوٚگ زبردست جنگ گمٹ چھِ جاے اکھ شُراہ وُہُر گلاب سنگھ اوس امہِ وقتہٕ شُراہ وُہُر تہِ آو پننِس گُرِس پٮ۪ٹھ تہٕ لوٚگ نہ لڑنہِ جنگ زیوٗن رنجیت سنگھن یعنی کہِ پنجابٕکۍ رازن زیوٗن جنگ رنجیت سنگھن فوجن مگر گلاب سنگھ سُنٛد جوش تہٕ ویٖرُت وٕچھِتھ گٔے سِکھ فوجی سالار روٗزِتھ ییٚلہِ یِمو وٕچھ یہِ کوٗتاہ بہادُر چھُ تِم گٔے خۄش اکہِ دۄہ درٛاو گلاب سنگھ پننِس بٕڈببس اجازت ہٮ۪ن روٚستُے گرِ یعنی کہِ بٕڈببس پرژھُن نہٕ کِہینۍ تہٕ ووت کوٚت لاہور چھُ وٕنکیٚنس پٲکِستانس منٛز یِوان تتہِ رلیو سُہ سِکھ راز مہاراجا رنجیت سنگھنِس فوجس سۭتۍ رنجیت سنگھنِس فوجس سۭتۍ رلیو تتہِ سۄ سن اوس 1809 عیسوی سُہ بنیو أکۍ لشکرُک کمانڈر ٹھیٖک سُہ لوٚگ وٕژھِ عہدٕ زینان یوٚتام سُہ سِکھ سرکارُک بوٚڑ بار حٲکِم بنیو کیٛاہ بنیو حٲکِم 1810 عیسویس منٛز دِتُکھ تس سورُے جوٚم جٲگیٖر تہٕ یُس یہِ رنجیت سنگھ بادشاہ اوس أمۍ دیُت أمِس جوٚم جٲگیٖرس منٛز یعنی کہِ یہِ گٔے ژےٚ تٔمِس آو جٲگیٖرُک انتظام پکناونہٕ مۄکھ پنُن الگ فوج بناونُک تہِ اجازت دِنہٕ تہٕ أمِس آو اجازت دِنہٕ کہِ ژٕ ہٮ۪ککھ پنُن فوج بنٲیِتھ گلاب سنگھن أنۍ جیٚمِس شُمال طرفہٕ سٲری پہٲڑی علاقہٕ پننِس قبضس تل أنِن نہ یعنی کہِ یِم تتھ پہٲڑی علاقہٕ جیٚمِس ٲسۍ یِوان تِمن پٮ۪ٹھ کوٚرُن قبضہٕ رنجیت سنگھ یُس پنجابُک بادشاہ اوس سُہ گوٚو خۄش سُہ گوٚو گلاب سنگھن کارنامہٕ وٕچھِتھ سٮ۪ٹھاہ خۄش تہٕ دِتنَس جیٚمِکۍ أنٛدۍ پٔکۍ علاقہٕ تہِ جٲگیٖر دوٚپنَس چلو یِم علاقہٕ ژےٚ زیٖنتھٕکھ یِم تہِ گٔے ژےٚ
1822 مز بیہنو سہ رنجیت سنگھن پانہ تختس پہ کم مہاراجا رنجیت سنگھن بیہنو گلاب سنگھ تختس پہ دس گوکھ ژٕ بادشاہ. مہاراجا رنجیت سنگھ اس کشیر پہ قبضہ کرن یژھان وی جموں یوت قبضس مز یہ دپان بہ کرہا کشیر پہ قبضہ کشیر پہ افغانین ہند قبضہ کمن افغانستان کن ہند ٲخر تو گو سہ کامیاب 1819 عیسویس مز کور تم سند فوجن کشیر پہ قبضہ یعنی کہ 1819 عیسویس مز کور تم قبضہ کت کشیر پہ یپر سرسے ہندوستانس پہ انگریز سرکارو قبضہ کمیک انگریز سرکار یعنی کہ برطانیہ فوجک برطانیہ حکومتک قبضہ سرسے ہندوستانس انگریزن افغانستانس ست جنگ جاری رنجیت سنگھن سکھ فوج تس انگریزن ہندس دباوس تل کن نا چونکہ یہ تہندی دورے 1829 عیسویس مز مود مہاراجا رنجیت سنگھ مود نا یعنی کہ اصلی گۄڈنیُک بادشاہ پنجابک سہ مود گلاب سنگھ اوتام ہینری لارنس ست سند یار بنیامت ہینری لارنس انگریز کمانڈر امس ست تمس سخ یاران گومت کمس گلاب سنگھس سہ ہندوستانک برطانوی حکمران یعنی کہ سہ حکومت کران یہ برطانیہ طرف گلاب سنگھ رود کشیر اپارِ شمال کن پہاڑی علاقن پہ قبضہ کران یوتان تم تبت کن سرحدی علاقن تام تہ قبضہ کور ٹھیک سا تبت کن کور تم قبضہ 1836 عیسویس مز کور گلاب سنگھن تہ برطانیہ سرکارن اخ معاہدہ یعنی کہ 1836 مز کور گلاب سنگھن برطانیہ سرکار ست اخ معاہدہ فیصلہ یت بین نامہ امرتسر ونان یا معاہدہ امرتسر ات معاہدس مز کیا گو ام معاہدہ مطابق دیت برطانیہ سرکارن جوم کشیر لداخ اسکردو گلگت دردستان پرونس راجوری بدرواہ کشوت کشتواڑ بیتر ساری علاقہ گلاب سنگھس 65 لچھن روپین مول یعنی کہ اس پوری معاہدہ امرتسر گو یا ات ونو بین نامہ امرتسر ام دہ کور انگریزن ست امرتسرس مز فیصلہ گلاب سنگھن دتن انگریز سرکارس 75 لچھ روپیہ کتیا دتنک 75 لچھ روپیہ تو ہتن سوری مول کیا جوم کشیر لداخ اسکردو گلگت دردستان پرونس راجوری بدرواہ کشتواڑ بیترِ ساری علاقہ ہتن 75 لچھن مول تو یت پہ بنیو ریاست جموں کشمیر اتی آئی گۄڈنِک لٹہِ جموں کشمیر بنے ریاست گۄڈنِک لٹہِ تو کتیا بڑ علاقہ کتیا ایریا آئی ات ست رلاونہٕ امہ سات بنے اتی کیا آئی امہ سات گۄڈنیتھ وجودس مز ریاست جموں و کشمیر کت آئی سمجھ گلاب سنگھن اون ریاستس مز امن تم بیہنائی مختلف علاقن ہن سارے لڑائی امن ین کن ہریو کشیر مز سیاحن ہند یون گھن یعنی کہ سیاح یم نبر پہ یور تہند ہریر گو لکو وہرو کاربار تو گئی پنن کارن ست مشغول تم دیت شال بافی ہز ترقی کن خاص توجہ مگر تس روٗد شمٲلی علاقن ہندین سردارن ست جنگ جاری 1856 عیسویس مز بیہنو گلاب سنگھن پنن نیچو رنبیر سنگھ تختس یعنی کہ 1856 عیسویس مز کر کٲم گلاب سنگھن بیہنو پنن نیچو بنون بادشاہ تمس اوس ناو رنبیر سنگھ گلاب سنگھ بیوٹھ پانس سۄکھ سان سرکاری کٲم ترٲوِتھ سری نگرس مز گلاب سنگھن کیا کر ییٚلہِ نیچو بیہنون تختس بنون بادشاہ پان آو تو بیوٹھ سری نگرس مز اتی گزریو یعنی کہ اتی مود 1858 عیسویس مز سری نگرے دیتس رام باغ چہ آورین مز 10 یعنی کہ سری نگرس چھُ رام باغ آورین گئی سو جاے یتت ہند مذہبک لوک پنن مردن زالان ٹھیک سا اتی زولک یہ گلاب سنگھ نیچو رنبیر سنگھ بنوک راز تو رنبیر سنگھ کیا بنیو بادشاہ یہ کشیر ہنز ہسٹری وہ تس حال حالے وچمت پر 2019 مز 5 اگست آو آرٹیکل پھٹراونہٕ 307 تو کشیر آئی بیٚیہِ 2 حصہٕ کرنہٕ جوم تو کشمیر بنوک الگ یہ سا یہ یوٹی یونین ٹیریٹری تو لداخ بنوک الگ یونین ٹیریٹری گو ونکس یہ کشیر چھ ونکس بیٚیہِ یعنی کہ یہ ایزا زیٹھ ات آئی یہان بیٚیہِ ژھۄٹراونہٕ یعنی کہ ات آو 2 حصہٕ کرنہٕ جوم تو کشیر بنے اخ یونین ٹیریٹری تو لداخ بنے الگ یونین ٹیریٹری تو ام لیسنک سوال لکھو انشاء اللہ تعالی صبح تو ات ست کرو ام کتاب ہند اختتام البتہ وہ تھو کاپی مینٹین
یُتھ بہٕ نظر دِمہٕ یِمن کاپین کِتھ پٲٹھۍ چھُ تۄہہِ مینٹین کَرِمَژ تہٕ أتھۍ کٔرِو سبق یاد پوٗرٕ پٲٹھۍ تہٕ ایٚگزامَس منٛز گژھِ نہٕ مُشکِلات کینٛہہ اگر کُنہِ جایہِ کانٛہہ چیٖز مٔشِتھ آسہِ تۄہہِ گوٚمُت لیکھنَے آسہِ روٗدمُت پریشان چھِنہٕ گژھُن ضوٚرَتھ کینٛہہ بہٕ ہٮ۪کہٕ بیٚیہِ لَٹہِ تھٲیِتھ بہٕ ہاوٕ بیٚیہِ سُہ بِہِو اللہ تعالیٰ ہَس حوالہٕ